حال حالے اسو تے وزمت وچھمت کشیر مس کژا چور چھ گسان گاو چور سون رن نیوان سون چور دکاندارن نیوان کیش چور پالا والن پکنے ایک پالا مطلب کوئی نی بک چکنا یتھے پٹ سینس علاقس مس چوس لڑکا کمس نو چیرس کال اوسن 50 ساسن سائیکل اونم تو پکنو ہس سائیکل وے گئی یہے قتل کن یا پھلین سنیوک سائیکل تمس کال اون پنچ لیوان چھ مس لو کیا چھ یہ سائیکل مگر یہ چھ بیگم یہ ونان پریت کن امس کر بہ تی مین مل کرو تمس چورس امس اوس مل ستی نمت سائیکل ایم برو چور تہ رشتہ دار چھ کرائمس فون یا چھ چھ یہ یت پٹ سائیکل چھ ونان کیا پرواہ چھ امس کر بہ تی مین مل کرو تمس چورس کیا چور چھ کامیاب تہ گسان کیا چھ ادا کر مگر یم یہ سائیکل نو چوری أمس دز نیندر أمس تام وات سے خبر کہ سو چھو أمس سوز نفر اکھ تور أمس مل کیوس مگر تم ون تم نفر تمس نفرس کہین کہ أمس مل کیوس کورمت مگر یہ چھ راتس یہ شونگان یہ چور أمس خیالات ون زہرے کیا بہ مارنائم زہرے پلنائم گولی شکم خبر کنس شراک ژھنائم أمس یمے نگیٹو تھاٹس ون قرارس نیم ہفتہ زج أم نیندر پانس ہفتس چھ یہ شونگمت مقصد کور ام تہ خطرناک پلان ام سوچ گو ہفتس ات پہ کہ بھائی مین پلان اس یہ کہ یہ گو ہفتہ بعد ام تل یہ سائیکل ترونس آنگنس مز مگر پتہ گئی کی دہ تو یہ گو امس گھر دس مبارک سے چھ یہ سائیکل واپس ووت دس یا اد کیا ام سی کرنا ات بت تی یہ مین مل کرو ژہ کیس نا ثورس یہ بوزن کہ ام سی مل کیس کورم دس کرو کہ چین مل کیا کرو اخر پتہ دوپنس ژے ژے ونان ات ونان نہ بہ کٲنسے دوپنس تم انیو نو سائیکل یہ گے پریشانی پلس والے پونسہ کین تھانن کھژ تمنے پونسہ نی مے نو سائیکل تہ تی کرو مین مل